وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: اذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في النصف الباقي، او كما قال عليه الصلاه والسلام: رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آتك رقابنا وركاب آبائنا وأمهاتنا وإخواننا من النار، رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين، آمين يا رب العالمين. کیا لکھیں ادنا امتی اخنات محمد، کیا لکھیں ادنا امتی اخنات محمد، علا تعرف بعد خدا ذات محمد، علا تعرف بعد خدا ذات محمد، منوت خدا توت ما پرا وخپن منزل، منوت خدا توت ما شرط چ منزلس اتباع محمد،
لازم شرطك منزلس اتباع محمد على تعرف بعد خدا ذات محمد دين مبين زيج مصدر يج حقيقة دين مبين زيج مصدر ایچ حقیقت قرآن مقدس بی ارشاد محمد قرآن مقدس بی ارشاد محمد نداسنا تنسات تی محلات آلیشان نداسنا تنسات تی محلات آلیشان لالن قرآنن مگر حجرات محمد للنا القرآن مگر حجرات محمد کیا کیان حاویت کیان باویت کیان ویسناویت کیا کیان حاویت کیان باویت کیان ویسناویت حورت ہے کیا انسان احسان محمد حورت ہے کیا انسان احسان محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سندر بے شمار حمد و سنہن سر درد و رحمت برزات مقدس متحر محمد الرسول اللہ صلی اللہ علیہ وسلم جامع سلفیہ ملباگس اندر شئیس طویل مدت گزرن بعد اکی مجلس نکہ کی وسادت ونکنس پنن مسلمان بائن سیت شرط ملاقات کرن حاصل اللہ تعالیٰ تھوین یہ سمن تو یہ ونن پنن دربار قبول ابتدا سندر منگو اس رب کرن عالم چن کوڑ انسان سان کوڑ تو دیکھ پور ادا عالم کن گل انسان کرین سنس گبرس تہ روش تو حفاظت آمین اللہ تعالیٰ ہم اس مسلمان یا پنس گرس مز کرمت جمع تو مسلمان آسن سون شرف وقار تو مقام ذات ہک اس الگ الگ ست رنگ ہک اس الگ الگ ست طرز کلام ہک اس الگ الگ ست سورس آف انکم ہک اس الگ الگ ست زندگی ہند قدم ہکن اس تلنس اندر تراونس اندر مختلف ست مگر یہ چیزن اس امنگ آل دا پیپل وی آر ریچسٹ آلسو لکیسٹ یہ چیزن اس تمام لوکو منچ بنمت خوش قسمت سچن نہ دولت نہ شکل نہ پلو نہ مکان نہ بزنس نہ ایگریکلچر نہ شزات سچ ایسی اللہ تعالیٰ ہم کورمت
یونیک اکھ کریکٹر آتا بش اللہ تعالیٰ ہن اسلام کین پیروکارن مز کرمت شامل یہ اسلام آسن مسلمان سند وقار تو عدت ذلف آمت احادیثن مز بلکہ ز سینٹینس اخ صحیح مسلم کے حوالہ بیاکھ سنن ابن ماجہ کے حوالہ راوی عبداللہ بن عمر ابن العاص سری پڑھو رضی اللہ تعالی فرمو قد افلح من اسلم بتحقیق سپد سو انسان کامیاب یم اسلام ان یم اسلام کر قبول نمبر اک دویم قد افلح من ہدی الی الاسلام بتحقیق سپد سو انسان کامیاب یمس اسلام ہدایت کور ربن یمس اسلام دیت ربن سوچ کائنات صدر سرمایہ دار قبر کتا دولت استن انسان اگر بھی اسلام آسس غریب چھو اگر بھی اسلام آسس لاچار چھو اگر بھی اسلام آسس بے بس چھو اگر نہ اسلام آسس ہینڈی کیپڈ اگر نہ اسلام آسس دت کار آمت پھٹکار آمت اوے پاؤ بہ یاد شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم عرض کرن مشید قبل از اسلام تی کی کام کرم پن اعتقاد مطابق تم رچ کار اسلامی کلی تم اپریشیبل مگر تمس اس اعتقاد اس دور جاہلیت مز تم اعتقاد مطابق تم کام سٹھا رچ ام دت حوالہ دون کامین دون مے دور جاہلیت مز ترے ہت شیت کورے بچام زندے درگور گھن نش اکس اکس کورے بدل میں کرم زونٹ فدی پیش افیہا اجر عند اللہ ون میں سوال ون کور میں اللہ تعالی ہن عنایت کی میں کور اسلام قبول یم کان میں کرم جاہلیت مز ون میں اسلام کو قبول ون میلے میں یمن کامین ہوں یم میں قبل از اسلام کرم اجر اللہ تعالی سن دربار لکچ کام بچ کام تیتا بچ کام کہ قرآن مجیدن ون دپن یم سات دون کورن کر انسان پرورش دون کورن من عال جاریتا فعلمهن وادبهن پرورش کرنک علم دتنک تو ادب دتنک علم دت ادب دے الفاظ جو تو سنن اگر علم ہوتا ہے تت ون یہ گئی انفارمیشن یہ گئی نالج یہ گئی اکس انسانس دنیا خبر تو اطلاع یت علمس ادب تو تربیت آ سو علم بادے اکس انسانس ہلاکت تام واتنا علامہ شکی جیون جس علم کی تاثیر سے ہوتی ہے زن نازن جس علم کی تاثیر سے ہوتی ہے زن نازن کہتے ہیں ارباب نظر اسی علم کو موت یہ علم چن تن سات نبابا خچ ژور چیز نہیں محمد رسول اللہ گوبری میں تھاون یاد گن چیز اللہم انی اعوذ بک من علم لا ینفع پروردگار میں دیز تن علم نش نجات اس نے نفع بخش اس علم نے کیا اس نفع بخش نمبر اف ومن قلب لا يخشع پروردگار میں دیز تن دل نش نجات یا اندر میں چون خوف اس کوئی چیز ہے اللہ وَمِنْ عِلْمٍ لَا يَنْفَعُ
ومن قلب ومن نفس لا تشبعوا. Медизи тами шикму ниш наджава, тами напсу ниш наджава, тяпна шикам сирия изгасу. Кыз гай? Вамин дуа илля юстаджабу лаха, тами дуа ниш наджава, юсна чайна бара гай муска бурбис. Суар чиз мэй Мухаммад Расулуллах. Ванна кя мунгук? Иллим. Магар су иллим юсна напа бакы чайси, марна паткай чиз дин фавида. إذا مات الإنسان انقطع عنه عمله إلا من ثلاث يلتد بمرو فرموك عمل مقلي مگر تري عمل ديني مرن پت تفاهد قد نك وانو چيز کا فرموك علم ينتفه به سعلم يم علم ست لکناسي كام علم فاهد يچ علم يم ست اسم چنجم ديس. You should Thomas Alva Edison in Kurmut, Balapin, Shunna Kurmut. And in Mukwaka, then you spoil it. Then you swat in. Agar Woku Suwata's Dunya has Mazakas, then you sustain faith camp, then you sustain Iman. Ashallah Talam Yutmut Iman. Agar is Ruth Karo. As this yet divide, thank you for it. Ashusharat Iman. Ashu Iman. فرموك ہے مرن پتیوز گوڑ نک چیز یہ پڑھ دیتی ہے سرید سے علم مگر یہ علم سے کیا اس لکن واتمو آج اس علم پڑھنا چھئے والا مولوی انہوں علم چا لکن فائد بات نہ آئے کن سوچ گرہن من سکسین کر رہے یہ بچوت بنی واس خواست پڑھ رہے یہ یو تس خسن چھ تم چا امت اس جوڑ دیون کن توڑن تم چا امت اس فتن تلن کن امت اس شتم برادرہڈ دیوان مواخات رشتہ دیوان برادری رشتہ دیوان علم گو سو یم علم سکلوکن کیا واجی فہید اور صاحب خود بہترین علم گو سو گو قرآن علم من اعاد العلم یمس اعاد چھو بگو سو بنو نالج بلون تنیش صلاح بنن فل یقرائی القرآن سپرزی قرآن فإن فيه علم الأولين والآخرين القرآن اسمن چی أولين هن علم آخرين علم مگر یہ علم چپر کت پوچھت پوچھت اللہ مہن کو اشارہ جب تک نہ ہو تیرے ضمیر پہ نزول کے اگو توتے کی رکھ چھنے اس پڑھ نشا آسن پڑھن ویلس پتا نشا آسن بودھن ویلس جب تک نہ ہو تیرے ضمیر پر نزول کتاب گرا کشا ہے نہ راضی نہ صاحب کشاف دون بڑن عالمن تو مفسرن ہوں جو تن خوال ہے نہیں کی سے امام راضی سن تفسیر گنڈ کھول نہیں کی امام کشاف سن یہ تفسیر گنڈ جو تامسو بورو تدبر کرے اب ایون قرآن پانے پانس مطلب فرمون افلا يتدبرون القرآن ام على قلوب اقفالها یہ من کیا سا سپود مطلب چھن قرآن مجید اس پر گورو تدبر کارا یعنی گورو تدبر کارا ہن یہ ہندن دلن ہن گانڈی ہیں من چھن مولوی نہیں ہوت خطا کیا مقتدی ان چھن تنگ خود زیادہ کیا دے مقتدی او کو سیتنی محلہ یو ساو تسو نہ تو یہ پردناؤن میں کچھ صحیح رہنمائی کرن میں کچھ صحیح رہبری سارا کی کو سبحان اللہ تو وچھو فیس بک ہر شاز گس انسان سارا سبحان اللہ ونن کیا برابر ہارون رشید نے تمن مقتدی نے اس کہا ہے پتہ نہیں کیا اسما خبر مانا نہ اس کہتا میں اس انسان نندر نندر اس اصل چھ علماء پریکٹس پر ہم مقتدی اصل چھو مولوی اسواز پڑھنا من مقتدی یہ تے دیدا مقتدی اگر مقتدی اس اللہ تعالیٰ بچو ین بے حس مولوی تش اصل تتوی اس لئے پیس دیدا میں نے عدیدو میں نے شفیقو میں نے گبرو این صاحبن یہ اسلام کر قبول تا پت کرن عرض من میلے میں یہ من کامل ہن اجر کیا فرمو اس پیغمبر صلی اللہ علیہ وسلم فرموز بمن ایسی عجر کے ملی سے سوچو عجر ساڑن ترہت شیخ کوئی بچائی میں
ترنتم شیطان کورن بدل دیت میں زز اونٹ پھر دیا وان چھ سارا اجر ول بو والے اجر کیا چھ لک اجره اذا من الله عليك بالاسلام یہ شیت اجر برم کہ سکھا اجر سارا کیا حال شما اجر جان خود واریا حسین جمیل انسان جان خود واریا بدونی انسان جان خود صحت مند انسان مگر تمن دتنا اللہ تعالیٰ نے اسلام توفیق چلوی مہربان پروردگار چون سین خون رب کائنات سبنیو کائنات سندر اسلام انمول ان خود کے اجر دی ذات پاک کے حضرت اللہ یہ اسلام دے تو رب آج شاہد اسلام اچھا دلے چھا چھتا میں حاضر اوی بنا عبدالگنی شکیہ دے سری پڑیو رحمت اللہ بنیو تکسرو پنن گم دینک چھو گم تیمن کم چھا گرن من چھا کوری نش چھا نیچس نش چھا مالن من چھا کسبن من چھا گامن من اوستنیا تیل کیا گیسا آسن دینار گیسا آسن درہم گیسا آسن دنیای جاو حشمت گیسا آسن نماز اوستنیا قرآن تیتن پارونیا مت تیتن پارون ذکر کرن چھا گرن من زیا تلاوت گرسن چھا گرن من زیا این ون کاشر پوٹ بنیو تک سرو پنن گم دینو چھو گم تیمن کم او سن دلس میں ہر دم ونس میں وارینا یہ وہ چھتیم پریشان گئی تیمن کومن سیدھ تو لگا تمن بلبل گمت پریشان باغس بلین دیشان اما یہ سون باغو سر سب شادہ ایتے اس گل فلر ایتے اس دل فلر آج مسلمان دل کنت پریشان معاشر کنت پریشان نیشنل لیولی پڑھتے پریشان انٹرنیشنل لیولی پڑھتے پریشان ریجنل لیولی پڑھتے پریشان انڈیویجولی تے پریشان کلیکٹیولی تے پریشان گنجائش سا سٹیبلٹی گنجائش سا وزن مگر یہ نہیں گامی ہوتا اس کیا بولوں بلبل گمت پریشان باغس بلین دیشان غم سے وٹ چھو فیشان کہ غم گسنگار اینا حالت کش دو سون زن گمت شب یا زن پتھر پیمت نب دوس سکون نہ رات نہ سارا نہ گبرن آرام نہ ماجن آرام نہ کوڑن آرام نہ ونن والن آرام نہ بوزن والن آرام دوسون زن گمت شب یا زن پتھر پیمت نب ون آرزو چھو یا رب بکار اینا بکار کی ینتار تر مسلمان تن تار کوئی چھو ارمان ان مت میں تب چھو ایمان اتبری ستار اینا ایمان اکبر ستارینا سو کیا چھو تیش بل بینے کا سور آیات رب فرمانیا ایوہ الذین آمنوا اتقوا اللہ کوڑی مانے اگر کامیاب چکیا سنگ گبر مانے اگر کامیاب چکیا سنگ مسلمان اگر کامیاب چکیا سنگا سن والبوانے اس کیا شی پیغام لڑائی پگر جگڑ پگر
جماعت پرستی بغیر، عصبیت بغیر، مسلک پرستی بغیر، پن پن جماعت کے سیرنی مبارک، پن پن مسلک کو سیرنی مبارک، البت پیغام تو کنی، وحد تو کنی، کہت تو کنی، الگ الگ شکل کنی، کہت تو کنی، وحد تو کنی، پرہ کوئی خلب کس آغاز اس مزر اس فرماؤن، فائن خیر الحدیثی، اگر کہت چو پرخاوین تو پرزناوین، بہترین کہت چو قرآنی مجید شکات، اگر وحد چو پرزناوین، وخیر الحدی، حدی محمد صلی اللہ علیہ بہترین وقت چھو یس وقت گاشرو گاشدار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم بس کریو یم نئی دون چیزن رٹو قرآن رٹو محمد رسول اللہ صلی اللہ علیہ وسلم یمو یمن دون چیزن کرتا سلکو کت کرتا لڑائی بغیر سلف چھ ونان عمومی طور ترین طبقن کچن یت زمانس پانے دس محمد رسول اللہ صلی اللہ علیہ وسلم خیر زمانت خیر قرون کرنی ثم الذین یلونہم ثم الذین آگو میون زمان مبارک بے گو تہند یمو بوچھس ایمان کے سال تسمس بے گو تہند یمو تم بوچھ ایمان کس آگو زمان نبوت بے گو زمان صحابہ بے گو زمان تابعین عظام رحمہم اللہ علیہ اجمعین و رضوان اللہ تعالی علیہ اجمعین و صلی اللہ علیہ وسلم انتر دمان لڑائی تے جھگڑے بغیر اتمد ایسا مسلمان کامیاب کین آج چی کامیاب تنسا اوسا یتا ایکنومیکلی مسلمان سامن کین آج یو تو اوسا تعداد کین تن دو اس کم تعداد تم کن سکتے کامیاب تمو کر ات مضبوطی سان تھا اس تو اش زبان کے دعوے دار یہ اس خاندر شاسن اش پرسن پنس منہجس تو پنس پیغام پرسن چاہے سون خاندر نو گورو سون سٹائل نو گورو سون پوشاک نو گورو سون رہت کا طرز نو گورو سون اس خاندر اش گورو ہن طرز سنس لباس گرم ہند سٹائل سنس پکنس گرم ہند سٹائل سنس بتس گرم ہند سٹائل سنس وطنس گرم ہند سٹائل مشرب من تشبہ بقوم فہو منہم یعنی یت قوم سید کر مشابت سوشو تیو ہوئی مز آج مجھ تو اشا انگریزن پت پت پکن کن اشا اسلام پت پت پکن وزا میں تم ہو خنوت تمدن میں نصارا یہ ہے مسلمان اشکالتا ہوں مرتا یہ ہے مسلمان جنہیں دیکھ کے شرمائے یہود اپنی ملت کو قیاس اپنی ملت کو قیاس اقوام مغرب پہ نہ کر خاص ہے ترکیب میں قوم رسول ہاشمی صلی اللہ علیہ وسلم پانے نک آئیڈنٹیٹی پانے نک پہچان پانے شناخت چراو روز چکو گھر نہن شکار اچھو نے انٹیلیکچوال وار سو کرو کے موہائی لیک ڈیریکٹ لیا اور یہ چاہو مول ریسی گھر اس میں آلی من ہنن گھر ان میں مسلمان ہنن گھر ان میں امیش بچوں نے مملکت کی سہولیا سو منی وان مملکت کی سہولیا عربیہ امیش بچوں نے مسلمان مملک اپارستان یپارستان اپارستان یپارستان یپر تے نظر دیو گرم ترس گرم سویلیزیشن گرم کلچر سری اوہ پر خوش مسلمان آسن شماسن اگر بیٹوڑ دیس یہ کو پت خوری وارک امیش بانو سر خود پت اگر چکان سوچ بس نعود باللہ من قد باللہ یم تو ہمسایا گری مز پڑھنا ول چھم چھ دپن نہ اسلام چلن پریزنٹ سینریو سانڈا یم سانی یونیورسٹی ان مز پڑھنا ول سانی کالج ان مز پڑھنا ول یمن اس مانن چھ انٹیلیکچوئل یمن اس مانن چھ بلڈر اف نیشن تم چھ سانن گوبرن تعلیم دیون اسلام چلن پریزنٹلی یو شڈ ایڈریس اٹ کمپلیٹلی کریٹ تم چھ وانن تو ون تو یا
مطمئن تو تم چھو دپن نہیں جی وہ ہونا چاہیے یہ ہونا چاہیے یہ فرمو رسول اللہ صلی اللہ علیہ وسلم بدع الاسلام غریبا و سیعود کما بدع غریبا اسلام آو تے اجنبی حال تسمت اسلام کیسی بے اجنبی اسلام زائن مسائل اکثر مشاہد اسلام اس مگر رب دپن تو شو مسلمان گوری مائلتے تو گوبر مائلتے تو کیا سکتے ہو اتقوا اللہ حق تقاتہ کامیابی شون رسمن من رواجن من ہشکانٹن من نشکانٹن من گیون والن من تمبخناری من گیون واجنن من ڈیکوریشنس من اسرافس من تقزیرس من کامیابی شو اتقوا اللہ حق کھلزو پنس ربس دنیا کیا ہوئے میں تو کیا نہ ہوئے ہوا تھی کرو اسلام فالو تھی کرو پیغمبر صلی اللہ علیہ وسلم پت پت دنیا ونتو بیکورڈ دنیا ونتو الٹریٹ دنیا ونتو ایکسپوجر دنیا ونتو ڈیپت دنیا ونتو ان پڑھ تھی دنیا شیخ نور الدین پڑھو یا سی پڑھو رحمت اللہ اس کھوس ذات اد کون یل کس کھوت ذاتس ذات دکت کس کو حضرت آز ما کھول زس تمس آز کم کھوس سوری کھوس کال کھوس ہاپت تھوس واندر تھوس اس دلت کھانا کس کس جنگل ہاپت وسن پتہ کتن کھین اللہ تعالیٰ شکریہ کھیک تہ ساس بل کھی جنگل کیو ہاپتو واندرو ٹھیک ہے مگر رب دپن ہتھ بس واندر نش بچا سکوم اس میون اس میون تمن کھیتن ہاپت تمن کھیتن واندر تمن کھیتن شال تمن لگتن زخم تم گستن تباہ تم گستن برباد تمن نش بری دماغ ذات پاک حضرت اللہ ربن کمن وعدہ کورمت ان تنصر اللہ ینصرکم یل تو مینس دینس بنو سادن وے اس بنے یہ دین سادن وے بنے اج دین کو نبر خاندر وشے سانن اسلام دم جس بلائی لگے سچک نہ ٹوٹ چان خطر چس بحث کرن اے کہ سب چس پیش کر بکری کو پر دیوان اللہ اکبر اہل سنہ والجماعت چھس بریوت بچھو دپن بریوت یہ دپن بریوت اکہ سب چیز کافر بناونس من بڑے جرت مند چھنا مسلمان چھنے سکن بناو مگر کافر بناون چھ سانہ خاطر سہل تہ یہ تہ چھ بیون حکم کو پر چھ دیون یم گئے ہم ہم گئے ہم ہم گئے ہم سائی چھ بوزن کہن چھن زن باہس مسلمان دائرہ اسلام مز نبر ہے کون کر پہلے دس چھ طاقت سہ ہن پیس دائرہ اسلام مز نبر کر ہن پیس چھ طاقت سہ کے اہل حدیث دائرہ اسلام مز نبر کر ایک سا مگر آج چھ کارن کن کارن چھ اللہ کرے یہ قوم اس رحم اللہ کرے یہ قوم اس رحم تمہیں چیز تیسو کہ میں ٹوٹ مگر لگیا اسلام سبا یل میں خاندر چی دون ترین دون روز نبر گئی دون ترین دون چنس اسلام گری خاندر ویز نبر کڑن دائی تری دون چی دائی بحث کرن پن جامع سلفی اس اندر دون ترین دون چا اس نبر کن اسلام ام موجو اسلام سبا اندر اجزی حق مگر اجمائنی نی مین موج اجمائنی نی مین کور ایتی کے ساسون ویسٹرن کلچر یورپن کلچر تل چو مد اگر اسلامو ساری چی کیا کر پن پان بدل پیش ہے خاندر اتنا کہین یل آس گھر ہند طریق تیل سے سری واہ واہ کر مدد اس کپن چھ مدد گھر ہندس طریقہ مز اسلام اپنا خطر اس تیار رب دپن کھوج تو اگر وہ کھوجو تیل کیا گھس ولا تموتن الا وانتم مسلمون مت خوش تو ون ول تو بوتن مت خوش تو ہم پیتا ہے دیس کر تو یہ تل خوش شو تی رب چھو بے نیاز مگر مانو چھوئی نا ادا بکارت نا کھارا بپرسائی نا ہم فیا اہل دیسا بپرسائی نا نبینا منزہ ہے کچھا انتمال منزہ ہے کچھا کل چوت
منسا ڈیکوریشن کوئی سوچے منسا تفسیر کوئی تو سوچے منسا اسراف کوئی تو سوچے منسا گیون ویلس کی کہتی تھی کوتا جو تو گیون ویلس سچی پنتا شیخ ستت شیر یہ مرضی دوز دم اندری کڑن تو سرسو یا کڑن سرسو اندری مشن پتہ ایلس بزرگس کے پنچ کیلکولیشن ساس کٹنس فور جیون اندری مجید کو ساس گیون ویلس کوتا گو یا کومس یہ سٹائل آسی تو یہ کریکٹر آسی تا کومس ساگر ہو ساگر یوتا یہ فضول چکا سن اگر تو تو یہ ہوتی بند رو دے کان غریب یوتا یہ فضول چکا سن اکمہ یہ ساری کوئی نہیں ہی گئے مدد من لڑا رہے سوئے بہت زیادہ دکھی ہوں میں بہت زیادہ مدد من لڑا رہے یہ فضول خرچی کارنس مز اہل دستان پی یک جا چھنے یک جا اکھا کرسط شبان کنوالن اہل دستان پی تاہی نماز آز اکھا تیلت النس من چھ اتحاد اتحاد گوتا شد لڑے کئی بے قرر گئی چند نر اللہ ہوئی مجھے مز گئی ایک سکسی ایک لڑے ترائی میں پیڑ گئی اتحاد مجرد پیڑ گو اتحاد اسراف مز پیڑ گو اتحاد ایشا اسلام ایشا ایمان اکتقاد رب دبنا تا گلت کرنا والے مرم چوئی نا بھئی برنک کو نانے سوری یل اللہ تعالی برنک کو نانے سوری کھٹے تھا ایسے کیا کھٹے تھا ایسے تا چوئیت فمن یعمل مسکل زررت خیر یارا ومن یعمل مسکل زررت شر زررہ زررہ کا گو پارٹیکل ٹنگی پارٹیکل not a particle but a tiny particle yus ye ki ye mo chashmo chun mishne ye wa so kam se ti ta ni brak kun za ke ba ke hazrat yak dam bashta hai mal ba ku viruk islam ba do bar mo musliman de de ka da to par de mara wa ye farji ana ba pa soch dam rab na amal salih وَإِنْ بَنَهَا بَعَمَلْ كَرْنُوَلْ اِنَّهُمْ مُقِرُونَ تَسْكُوْتَسْ گُلْ يَقِينَ کچھ چیز چکا بھی یہ بھی دن ہوا مگر رب سوئے جا واپس دبا یہ تیش بچ کی کوئی ایسا ایسا مجھتا من رب بچ بلا لحاظ مسلم کو جمعات تی کریو بھی اسلام ہے لوا اگر تی کریو تیل چکا یا اس تو یوں اڑوندہ ممالے بجائے اس تو انسائی تیل چکا اڑوندہ بجائے بین تو اڑوٹ دون زارہ بجائے بین تو دون تر عرب دون تر عرب بجائے بین تو دون سور عرب کوئی سیریل اس تم تم دی پاپلیشن لحاظ کامیابی مچھن تعداد اس مس کامیابی چھن ملکن ما کامیابی کتنی چھ اسلام اس مس یو تم اسلام اپنو اسلاح کو تو تم گئی یہ اسلام دراو سانی اگارو مز یہ ہوئی شب زبانوں سبب سانی خاندرن مز یہ اسلام نے بردراو کور میں اسلامی طرز مبارک لیما ہے گیر کیا کرو تشو اللہ تعالی بہتر زانن یہ تم پر مولوی ہے چھنے کھا دادا یہ تو ہے اس پڑھو کو ادبائی نکا گیر کرو تیمو کو اللہ تعالی چھو بہتر انشاءاللہ حسن زون کی تیرے ایسے ہوتی گیر ایسے ہوتی انشاءاللہ این پت چھو میں رب دبن کرو وینی رشت یہ میں رشت کرو وین کش رشت تقاد کا اتقو ربکم اللذی خلقکم من نفس واحدہ وخلق منها زوجها وبس منهما رجالا كثيرا ونساء كنت تنس ربس اكسي نفسس نشترنو باد امسي نش امسون جوڑا باد يملي دون نشترنو توي مرد مصدورات باد وانچوان يملي مردو مز از صدا سفر صدا شتت توي توي جي جي دا سپتمبر زساست زتو اسوي بٹواري دو مغرب تک عشاء ساوي اخ بچی تلن تو بھی اخ بچی تلن یوں ہوئی ہم کمیس نشپ ادائی کرنا آدم علیہ السلام اس نشتا حوا علیہ السلام اس مول تکونے تھوت تو بوڑنا بازرک چا کسبک چا گامک چا گرہن چا ودل چا سفید چا اللہ تعالی حسن چن یہ چیز میں یہ آرکی ہے یہ کنی رکن چو یہ کنی خاندان چو یہ چھو چھتا بد بناوان دنی حسن در میار اللہ تعالیٰ حسن چھو یہ چیز میار رب حسن چھو چھو میار ان اکرمکم ان دلاللہ ادقاکم رب حسن چھو تھو تو بول سوی اس کو سائس تقوی کو دار پرہر غار سو پات کرمون آستان یا و
محبتوں کا استن، گاموں کا استن یا قصبوں کا استن. میرے پہ یاد سوس شکل کنتی کمزور، دولت کنتی کمزور، تو خود عرض کنتی کمزور. گام کورس ناؤ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمانے میون گام بو چون شہر. رسول اللہ صلی اللہ علیہ وسلم گامس من گسن تمس نش یوس یون گام پٹ قہران اس کتے رسول اللہ صلی اللہ علیہ وسلم نش ناون ہو پات انشاءاللہ. ایک دو آوی گامش بزنس کرنے شہر اس من مدینہ اس من رسول اللہ صلی اللہ علیہ وسلم وار وار پویت کی وار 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 پویت کی یت پر سے آنکھ مچولی گیم ایسا کی دن برو یک دم تھو اس پانی دست مبارک پشن پر محمد رسول اللہ صلی اللہ علیہ وسلم یہ شوانا میں ترویو یالا پار کنگو امکور محسوس مدین اس مز گوزائنی میں میں شزان محمد رسول اللہ صلی اللہ علیہ وسلم ایمز گو محسوس میسک ایسی یہ گردن و انکیمس جناب نبی برحق یہ شو پان شان یت سن رلا و سین مقدس سید محمد رسول اللہ شکل کن تہ کمزور، دولت کن تہ کمزور، روزن کن تہ کمزور، مگر رسول اللہ صلی اللہ علیہ وسلم فرمود باسن بس کمزور دنیا چن نظرن تلا شخص کمزور، مگر اللہ تعالیٰ سن بارگاہ اندر شخص سٹھا قوت دی تشی تو اٹھا محمد رسول اللہ ناوس ظاہر رضی اللہ تعالی، ظاہر رضی اللہ تعالی، نہ کر گام، نہ کر قصب، نہ کر شکل، نہ کر دولت، نہ کر مکان، ان چیز شد صرف ضروریات زندگی خطر یو تاس دیو فرماؤں یہ نکاح اس کرن تلویزیو دین تلویزیو تقوا تلویزیو پرہیزگاری لڑکس تہ تو لڑکی تہ کر وی دین دری ہندس بنیادس پہ ون یہ دین مانا واتقوا اللہ الذی تساءلون به والارحام کم سن سوال و مند رشتہ جوڑن وال چھ ذات پاک حضرت اللہ تم سن سوال و مند رب چھ دپن بسو ونن رشتہ کس بارس من پوزو ونی می پروردگارس رشتہ کرو ون دیزیوس ان پت مٹھاس محبت مودت خیر بلوری امن شانتی رچر کرزیوس عطا رشتس یتن ان پت رشتہ کریو کن طریقہ اللہ بچوئی ان کم دور نہ انجوس ہش کانٹ مند نہ انجوس نش کانٹ مند یمے کانٹ دکھتا کشیر اس پانی نہ کانٹ نہ انجو بے کانٹ چیز دی بچے تیل کیا کریو رشتہ شو ترے مقصد کس مقصد پڑھو کو بیت سورہ روم چاہے ومن آیاته ان خلق لکم من انفسکم ادواجا میں نے نشانی من چو بڑ نشانی میں کر مرد اس نشی ان سن جوڑ پاد کہتے اس لڑکان نشی لڑکان کے زپاٹ اپر پاٹ تو یہ کرو میں اپر پاٹ نش پاد یہ زین یہ خانداری یہ مستورات وی کیا کرو کام امس کرو حجرس سی پڑے زیادہ کرزیو نا یہ سپریڈ کرنے کوشش یہ تہد خود کمزور مردن ہند خود دو چیزو یہ ناقص دین یہ ناقص عقل یہ دین کن تہد خود کمزور یہ عقل تہد خود کمزور تیل کیا کرو زیادہ کرزیو نا سپریڈ کرنے کوشش اگر سپریڈ کرنے کوشش کرو تیل گھس یہ بینڈ عرضاو کرنا بین گسن کیا گو فرموک ساقیتوها الطلاق انسون بین گسن کو تیل پی نکاس طلاق تیل روز نے رشت مدبو اچھا چانت میں کتری اچھا محمد الرسول اللہ تیمن ماجن گسن میون زو فدا تیمن ماجن تیگئی بعد اوقاتن اندر دنیا سمند یہ چیز برکن کی تیمو تکور نان نفکس مز اضاف کی ہون مطالبہ رسول اللہ صلی اللہ علیہ وسلم اترو کن ترہن یا ترہن دون چاہن تو میانن ماجن سکا کچن دون کئی میں پیغمبر صلی اللہ علیہ وسلم یلی وہ نان نفکس مز اضافہ کی ہون مطالب کر فرمو گھر یدگار اسمان شو اسلام
اگر تو دنیا چھو ضرورت رپن سوز آیت سورہ احزاب سوز ان کنتن تردن الدنیا ودینتها فتعالی امتکن و اسرکن سراہن جمیلا. اے امت چو ماجو اگر تو دنیا تو دنیا خوبصورتی چھ مطلوب دکھا سکی ہیں سفن میں استطاعت مطابق مگر دبک ام پت تراؤ ہو نب پنس گھرس مز دین کین تو ام پت دیو بڑ رت پہ رقصت جناب محمد رسول اللہ یکدم ام بلوت محمد رسول اللہ سانہ ماجہ ون سا دنیا گیسوا دنیا زینت گیسوا کن رسول اللہ صلی اللہ گڑ ون عائشہ رضی اللہ دن اچھم دنیا ضرورت اچھم دنیا زینت ضرورت اس گئی ون زبان نیر یہ کت اس تک معذرت کھا مگر اس ضرورت محمد رسول اللہ اس کس مردس پہ ون زیادہ کلزم سپریڈ کرنے کوشش تیل گھس یہ بین تیل امس تلز حجر سے فائدہ فائدہ کوتا تلے ہس گڈ چیز لتسکنو الیہا اللہ تعالیٰ گیسی سے امس خاندار نیش کیا دن سکون کیا گیسی دن سکون سو چھاز چھا لڑکن تو لڑکیاں ہن حالت وچھو تے تریشیتن ورین سلفن اس مز پان ون زندگی تریشیتن ورین تریشیتن ورین من چھن سلفن گوم تریشیتن سیکنڈن تہ پنس گھر بچ سی تریشیتن ورین ہن زندگی من چھن تریشیتن سیکنڈن تہ گوم تکتلا سو کم برکت دین کی برکت اسلام کی برکت آج کال نکاح صبح تلا یل برہ کن چیون وجہ کیا حیران انسان گھن حیران انسان گھن کم وجہ انسان چون مندش کر محسوس شرم کر محسوس بس پنس پانس مسلمان ونس وجہ کیا اللہ تعالی بہتر زان یتن کہیں وزن عند اللہ یتن کہیں وزن عند رسول صلی اللہ علیہ اگر وزن ون ہو کیا چھس گوبر مین تھو یاد بچی آخائے اس نش جمعہ پڑھت تن گو شاید گئی زر رت گئی تن پوپ تہ سی ماس تہ سی بیس استم سرد دن مے آج پوٚرمت تہندس پتہ درس گاہس مز نا وون نا ون بہ کی اصل درس گاہ چلان دن یت پہ تک درس گاہس مزس مے کہیں وقت پیومت تحجد تحجد دن تقدیر انس کت تام گرس دن تم اللہ تعالی ہن سوزمت گر بچ مے دس کت دن ون مے دس ون گوبر میون دن ون مے دس ون گوبر میون بیان کرنے برہ ودن سخ مجھے بھی رلایا مے دس ون گوبر میون دن تقدیر انس تک گرس یہ خاندار چان چان سل وقت سہجد پڑھنے سی مے ڈسٹرب گیا گھن مے خاندار دن تہجد نماز پڑھنس اجازت رویا دن دعا کر میانے خاطر مے گھس یہ اسلام تو ایمان بچن اسلام تو ایمان گھن بچن من خاندار امہ لحاظ من خاندار تمہ لحاظ انسان گھن حیران نکاح کور ون رخصتی کرنے بچی لوگ نیا مالس بہ کرنے کی دشوین بلائی کیا وجہ بچس پوچھ کیا سا ببرا تاز نان دن بس نان یہ مان کیا سا ببرا دن پرسوس دن خاندار ون کرنے یعنی رخصتی کرنے نکاح کرم گوڑ بنو بیاکھ رواجہ یہ وری بروٹ تھا نکاح تم ورس خوش گفا تلان وہر کر مز لڑکے انکار مز لڑکی انکار یہ رواج کر تو کم یہ رواج من پڑھو رخصتی تو نکاح کر تو یکجا یہ رواج کر تو کم پرسن بچی بچی نے بوڑھا ونس ون ون لڑکن دپن ہے نکاح گئی تو گڈ آج کیا نیو گڈن کیا نیو سم پہ موجی ون کمس بچی آج کورکھ فون ہمس حس کمس ٹھیک موج کیا آج اللہ
آز کوٚرُتھ نہ کٔمِس کوٚرُتھ نہٕ فونٕے تٔمۍسٕے ہسا. موج چھُ خۄش ییٚلہِ رۄخصتی برونٛٹھ کوٗر آسہِ دۄہَس ترٛیٚیہِ لَٹہِ فون کَرُن کٔمِس کیٛاہ ہو گیا ہے. دوٚپُن یہِ چھُ مےٚ دَپان نِکاح پَتہٕ کَلہٕ تہِ تہٕ صُبحن تہِ اَن سا گٲڑۍ آز گژھو ہور چَکرَس آز گژھو یور چَکرَس. کُنہِ مےٚ دوٚپمَس ہے بہٕ چھُس اِسلام زانان کَم اَز کَم پھَلٲنۍ سُنٛد واز بوزُن پھِستٲنۍ سُنٛد واز بوزُن پانہٕ تہِ چھُس درس گاہ پَران یہِ نہ چھُ ٹھیٖک کیٚنٛہہ رۄخصتی برونٛٹھ پھیرٕ اورٕ یورٕ بہٕ گَرٕ. کورِ ووٚن مٲلِس دوٚپنَس یِمَن سادَن ہِنٛدۍ کورِ ووٚن مےٚ یِم چھِ سادٕ لِہذا لَگہِ نہٕ مےٚ یہِ خانٛدار. سُہ لٔڑکہٕ اوس دَپان اللہ تعالیٰ ہَن کوٚر مےٚ رحم گۄڈنٮ۪تھٕے گوٚو وَدِ دوٚپُن نَتہٕ لَجاس بہٕ عُمر برکیلے مُصیٖبتَس کَتھ لَجاس. یُس اِسلام اَپنایہِ سُہ کیٛاہ گوٚو سادٕ ماڈٲرٕن چھُ بَنُن. رِنٛگ سٔرمٔنی چھِ کَرٕنۍ ہوٹلَن منٛز خاندَر چھا کِنہٕ نِشاط چھُ گژھُن تۄہہِ چھُو یَپٲرۍ سہلٕے نہ نِشاط تہِ شالمٲر تہِ توٗرۍ چھُ گژھُن رِنٛگ سٔرمٔنی دیٖن أنۍ ہُس دیٖندارَس آسہِ پَتہ خاندار دیٖندار تُلہِ اَتھٕ تُلہِ اَتھٕ دیٖندارَس آسہِ پَتہ رسول اللہ صلی اللہ علیہ وسلم فرمو دۄیہِ لَٹہِ کٔژِ لَٹہِ آواز پَرن والہِ آواز بوزن والہِ ژےٚ ما چھے پَتہ ریسِتی یوت چھُس بہٕ مُسلمان ژےٚ ما پَتہ ریسِتی یوت چھُس بہٕ مُسلمان. اگر مُسلمان آسہِ بہٕ زانُن خیرِ رُکُم دۄیہِ لَٹہِ خیرِ رُکُم اگر مُسلمان آسہِ سُہ پرٛزناوُن مُسلمان گوٚو سُہ اَصٕل یُس پَنٕنہِ خانٛدارنہِ سۭتۍ روٗد آسہِ یُس نہٕ خانٛدارنہِ سۭتۍ روٗد آسہِ. اِسلام چھُ دَپان اَسہِ نزدیٖک چھُکھ نہٕ روٚت اَتھ چھُکھ روٚت مےٚ سبَس نٮ۪ماز پَران اَتھ چھُکھ ہَن فی اہل حدیث پَنٕنِس پانَس وَنان. اگر خانٛدارنہِ اوسُکھ ظُلُم کَران ریش تہِ چھُے کَلَس پٮ۪ٹھ چھے ٹوٗرِم تہِ خبر سیکٹری چھُکھا صدر چھُکھا کیٛاہ چھُکھا مگر اِسلامَس نزدیٖک چھُکھ نہٕ نہ صدرَس قٲبِل نہ سیکٹری قٲبِل تہٕ نہ مُبارک بٲدی ہُنٛد قٲبِل. تیٚلہِ چھُکھ رُت ییٚلہِ کٔمِس سۭتۍ رُت آسہِ خانٛدارنہِ سۭتۍ آسہِ رُت. کوٗتاہ رُت گژھِ آسُن یوٗتاہ رُت اوس محمد رسول. اگر ماجہِ کینٛہہ کَرِ ہن تہِ نَو آس ایٹ اَ ٹایم ٹوٹل ٲسۍ باہ نَو آس ایٹ اَ ٹایم اگر ماجہِ کَرِ ہن تہِ کینٛہہ یِتھ پٲٹھۍ اوس کَڑُن مِسواک مُبارک نٮ۪بر تَتھ مِسواکَس تہِ کیٛاہ شرف چھُ یُس مِسواک روٚٹ پَنٕنِس دَہنٕے مُقدسَس منٛز محمد رسول. سُہ بَنیو تبرک بَنیو اَتھ بَنیو تبرک رسول اللہ صلی اللہ علیہ وسلم سۭتۍ یُس تہِ چیٖز منسوٗب سُہ کیٛاہ چھُ یِتھ پٲٹھۍ اَسہِ کَرُن پَنُن مِسواک مُبارک نٮ۪بر اگر ماجہِ کَرِ ہن تہِ کینٛہہ تِمن ٲسِن ییٚمہِ سۭتۍ کَرٕہا بہٕ تۄہہِ زیٖر پَنٕنِس خٲدِمَس تہٕ پَنٕنٮ۪ن یِمن ازواجہِ مُطہراتن تِمن اوسُکھ ییٚمہِ سۭتۍ کَرٕہا بہٕ زیٖر مگر اگر مِسواک سۭتۍ مےٚ تُہۍ زیٖر کٔروٕ خوف چھُم میشرَس منٛز کَرٮ۪م بِزگٲر زٲتہِ پَتہِ حضرتہِ اللہ کَمہِ سۭتۍ کَمہِ سۭتۍ حظ گوٚبرو یُس دۄہَس راتَس لایَن آسہِ پَنٕنہِ خانٛدارنہِ لٮ۪کھ آسہِ ژارُن ظُلم آسہِ کَرُن سُہ کیٛاہ وَنہِ پَنٕنِس پانَس بہٕ چھُس مُسلمان ہے کیٛاہ وَنہِ وۄنۍ یۄس کوٗر آسہِ ییٚمہِ تایہِ کِنۍ آسہِ ژھٹھ کٔرمٕژ پَنٕنِس خانٛدارَس ییٚمہِ کورِ زہرٕ کھٮ۪نَس آسہِ واتنومُت پَنُن خانٛد کالہٕ تہِ اَکھ مُطالبہٕ صُبحن تہِ بیٛاکھ مُطالبہٕ صلح گٔے نہٕ ہنٛگمَن کامیاب گوٚبرو اگر کینٛہہ مِنَٹ گژھن معاف کٔرۍزیو مےٚ معاف کٔرۍزیو سَلَف دۄن دۄن ترٛٮ۪ن دۄہَن اوس نہٕ کِہیٖنۍ مِلان یِم ٲسۍ روزان پھاکہٕ ترٛیٚیہِ دۄہہِ اوس نیران سانیو اَسلافو منٛز کانٛہہ سَلَفا موٚزوٗرۍ کَرنہٕ خٲطرٕ ریٖزٕ ژھارنہٕ خٲطرٕ ییٚلہِ یہِ نٮ۪بر اوس نیران أمِس ٲس خانٛدارِ نیران پَتَے حضرت آلو ٲسٕس کَران دَپان ٲسٕس مےٚ چھِ پَتہ ژےٚ چھُے مےٚ سۭتۍ محبت ژےٚ چھُے بَچَن سۭتۍ محبت یِمَن بَچَن تہٕ خانٛدارنہِ ووت کٔژ دۄہ پھاکٕے ترٛےٚ دۄہ آب چٮ۪وان کھٔزٕر کھٮ۪وان آز درٛاو ژٕ ترٛیٚیہِ دۄہ ریٖزٕک ژھانٛڈنہِ اگر آز تہِ نیرِ نہٕ یُتھ نہٕ سون محبت ژےٚ مجبوٗر کَرِ حرامُک لُکمہٕ گَرٕ اَننہٕ خٲطرٕ أسۍ دِمو ژوٗرمہِ دۄہ تہِ پھاکہٕ مگر حرام أنۍ زِ نہٕ سٲنِس گَرَس اَنٛدَر اَمے گَرٕ منٛز اوس نیران شکر اسلام علامہ اِبن تیمیہ رحمتہ اللہ اَتے اوس نیران امام اوزایی اِمام ابن ماجہ اَتے اوس نیران امام مسلم امام بخاری اَتے ٲسۍ نیران امام ابن القیم رحمہم اللہ علیہم سانٮ۪ن گَرَن منٛز کیٛاہ نیرن ییٚلہِ تہِ دۄہَس راتَس چھِ موبایل وَسان دۄہَس راتَس چھِ ایل سی ڈی چَلان
دۄہس راتس چھِ آسان اللہ تعالیٰ بچٲیِن رۄب سٕنٛز نافرمٲنی، تتہِ کُس شیخ الاسلام نیرِ؟ نیرا تتہِ چھِ خانٛدارِنۍ تہِ تِژھٕے، خانٛدارِنۍ رٲز خانٛدار حرام کمٲیِتھ أنۍ تن، أمِس گژھِ سوٗٹ تہٕ بوٗٹھ، أمِس گژھِ سٹایل، أمِس چھُ ژورن دۄہن گژھُن تعزیتس ژور سوٗٹ لٲگِتھ، اِنا لِلہِ وَ اِنا اِلیہِ، یہِ چھا تعزیتس گژھان کہِ نُمٲیِش کرنہِ، کِنہٕ نُمٲیِش کرنہِ؟ وٕچھن مےٚ کۭتیاہ سوٗٹ چھِ، وٕچھن مےٚ کوٗتاہ سۄن سۄن چھُ. خانٛدارٮ۪ن گٔے سۄ، فرموکھ وَ تُعیٖنُ، یۄس سادن لاجن آسہِ علی دیٖن، پنٕنِس خانٛدارس کتھ منٛز؟ دیٖنس منٛز، یُس خانٛدارس دیٖنس منٛز سادن لاجن آسہِ. اگر نہٕ خانٛدارس سوزُن، اگر خانٛدارس تنگی کٔرٕن، فرمو رسول اللہ صلی اللہ علیہ وسلم، جہنمس منٛز وٕچھ مےٚ کثرت سان مستوٗرات، رٕژ اکھ خاتون تھوٚو تتہِ آسہٕ مستوٗرات تہِ آسہٕ، ییٚتہِ نی اسہِ مستوٗرات، کوٚت نی؟ شاپِنٛگ کرنہِ، مسجِدِ منٛز اَنیا؟ یِمو وۄنۍ بَنایے تہِ مسجِد، تِمن تہِ روٗد نہٕ سیزرٕے، تِمو تہِ تھوٚو نہٕ مسجِدن منٛز نِظامس سیوٚد کیٚنٛہہ مستوٗراتن ہٕنٛدِ خٲطرٕ بَنٲوِتھ ہیٚکِتھ. زیادٕ چھِ کران یِمے کٲم مسجِد بَناونس منٛز، پَتہٕ چھِ یِہنٛدِ خٲطرٕ اِنتظام تھاوان مستوٗراتن ہٕنٛدِ خٲطرٕ. اَکہِ دۄہ ؤژھ خاتوٗنا اکھ تھوٚو، دوٚپُن نہ حظ أسۍ کیازِ چھِ جہنمس منٛز زیادٕ؟ تۄہہِ ووٚنوُ بعض جہنمُک مناظر وٕچھِتھ، تَتہِ لٔگۍ مےٚ مستوٗرات زیادٕ. بِمایا رسول اللہ صلس، کیاہ وجہ چھُ؟ پیغمبر سُمو فرمو زٕ وجہ، گۄڈنیُک تُکثر من اللعن وتكثر من العشير، گۄڈنیُک وجہ تُہۍ چھِو لعنتُک لفظ کثرت سان کران استعمال، بیٚیہِ چھو نہٕ خاوندٕ سٕنٛز شُکُر گُزٲری حٲصِل، خاوندس چھُ دۄہس راتس کیاہ کران؟ نا شُکُر گُزٲری. دہن ؤرین پھِر نہٕ مےٚ پوشن پیٹھی یوت، کٔہمہِ ؤری آیہِ کمزوٗری، نہ چھِ یِہس وۄنۍ سادن، بٔلکہِ چھَکھ تتھ وقتس تہِ وہور کران ییٚمہِ ساتہٕ بہٕ چٲنِس نِکاحس منٛز آیس. مےٚ چھا وٕچھمُت زانٛہہ سُکھا ییٚتہِ؟ مےٚ چھا وٕچھمُت زانٛہہ آرام آیہِ ییٚتہِ؟ دوٚپمَس خانٛدارس مہٕ بٔنِو نا شُکُر گُزار. گوٚو دوٚیِم، أتھۍ سۭتۍ کرو اختتام، یا ایُہا الذین آمنوا اتقوا اللہ وقولوا قولا ایمانو، رِشتہٕ جوڑن والیو کھوٗژو رۄبس، رِشتہٕ برونٛٹھ چھُ پانہٕ ؤنۍ کٔرمٕژ کوٚمِٹمینٹ قولو خراب، سُہ کٔرزیو برابر، دوٚپمُت چھُ أسۍ چھِ ژوٚک مٔدٕر ژالن وٲلۍ یتھ نِکاحس منٛز، دوٚپمُت چھُ اَسہِ چھُنہٕ کِہینۍ ضروٗرت، کورِ مٲلِس چھُنہٕ کِہینۍ دیُن، کورِ مٲلِس چھُ کوٗر دِنۍ، نِکاحس چھِ زٕ خرچہِ، یا چھُس وَٹھل یا چھُس ؤلیٖمہ، دۄشوَے خرچہِ چھُ گوٚبرٕ مٲلِس، کورِ مٲلِس دوٚپُکھ صرف کوٗر دِ بس، یتھ نسا صُبحن پَنٕنِس قولو قرارس پھیٖرِو، یُس پانہٕ ؤنۍ کوٚمِٹمینٹ چھو کٔرمٕژ سۄ کٔرزیو برابر، یُس لہلُکُم اعمالُکُم ویکفرلُکُم دُنوٗبکُم، تیٚلہِ کَرِ وۄنۍ اعمالن تہِ اصلاح، گۄنہن تہِ مغفرت، وَمَن یُطِعِ اللہ وَرَسوٗلَہُ فَقَدْ فَازَ فَوْزًا عَظِیمًا، یُس اطاعت کَرِ وۄنۍ رۄبَس بیٚیہِ تَسٕنٛدِس رسوٗل صلی اللہ علیہ وسلمس، تٔمِس دِیِو بٔڑ کامیٲبی. پَروَردِگار کٔرِن یَتھ مجلِس تہِ کامیاب، یَتھ نِکاحس تہِ کامیاب، یِمن کٔرِن مَوَدت زِندگی عطا، محبت زِندگی عطا، اَسوٕنۍ زِندگی عطا، خیر خٲری ہِنٛز زِندگی عطا، کامیاب تہٕ کامران زِندگی عطا. عرشہِ والے، یَتھ مسجِد شریٖفَس اَندَر چھِ مےٚ واریاہ دُعا مٔنٛگمٕتۍ ییٚمہِ برونٛہہ تہِ، ژےٚ چھِ دُعا قبوٗل کٔرمٕتۍ، آز تہِ وَنو أسۍ، أسۍ چھِ پَتھر پیٚمٕتۍ، اَسہِ چھُ غلط گوٚمُت، مگر اَسہِ چھِ مسٲیِل تہٕ مُشکِلات واریاہ، ژےٚ بغٲر چھِنہٕ أسۍ کٲنٛسہِ نِش پَنُن اَتھٕ پھٔہلاوان، نہ چھِ أسۍ جَکہٕ نِمراوان، چٲنۍ بٔری چھِ أسۍ مَندَچھ گژھان بیٚیہِ کٲنٛسہِ نِش منٛگُن، أسۍ چھِ صرف چانہِ دربار اَتھٕ تھوٚد تُلان، أسۍ زانَن والیو رۄبا کٔمِس کُس مسلہٕ چھُ، ژٕ چھُکھ علی مُم بے ذاتہِ سُہ، ژےٚ چھُے معلوٗم کورٮ۪ن ہٕنٛدۍ مسلہٕ، گوٚبرَن ہٕنٛدۍ مسلہٕ، بٮ۪ماردٲری ہٕنٛدۍ مسلہٕ، غُربتٕکۍ مسلہٕ، قرضدٲری ہٕنٛدۍ مسلہٕ، بے روزگٲری ہٕنٛدۍ مسلہٕ، پریشٲنی ہٕنٛدۍ مسلہٕ، سارنی مسلن چھُکھ ژٕے زانن وول، اگر بیان کرو کرٛہنہِ مازی پھٹنس، مگر ژےٚ نِش چھِ أسۍ بیان کران پنٕنۍ مسلہٕ، منٛگن چھی یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے تہِ سانہِ بِرگن ژِ نٲیِتھ، سانٮ۪ن أنٛدرِمٮ۪ن مرضن کر أنٛدرِ شِفا، نیٚبرِمٮ۪ن مرضن کر نیٚبرِ شِفا، یۄس یہِ حالت سانٮ۪ن گرن ہٕنٛز چھِ ژٕے چھُ بدلاوَن وول، یۄس یہِ سانہِ معاشرٕچ حالت چھِ ژٕے چھُکھ بدلاوَن وول، یۄس یہِ وَنن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز حالت چھِ ژٕے چھُکھ تطہیٖر کرن وول، أی دِلن پھِرن والہِ پروردِگار، پھِر ہٮ۪کہٕ نا آز سٲنۍ دِل پنٕنِس ہدایت، پھِر ہٮ۪کہٕ نا پنٕنہِ فرما بردٲری، یِم اَسہِ وٕنیُک تام کوتٲہی تہٕ کمزوٗری چھِ گٔمژٕ، ژٕ چھُکھ نہٕ ظٲلِم، ژٕ چھُکھ نہٕ ظُلم کران، أسۍ چھِ پانے پنٕنِس پانس پٮ۪ٹھ ظُلم کران، اَسہِ چھُ غلط گوٚمُت،
تیلی شئیسی من حالاتن انشکار تیلی شئیسی من حمد گم انشکار مگر اشی چکی نگیمو حمد گمو چو اندریشم دل چی چھلنی کرہن مال چی چھلنی بدو ہر چی بود چلیت نبر نیرا مگر اندر کن چی اسری پریشان تی تو پشے مان تی سوی پریشانی زانن والی رب یہ مجلس بر خواست کس نبرون ٹھیک کر سانی پریشان دیر از کر سانی کبیرہ برحن سگیرہ برحن از کر سالم گرم بے سکون آتا بے دین داری آتا بے امر شانتی آتا از کر ایال بارن پر لیاری از کر توجر پیشن پر لیاری از کر ملدن پیشن پر لیاری از کر نانگارن پر لیاری از کر زمیندارن پر لیاری تو اللہ باش بروک کن امن سار نی دی دنیا اس اندر تار تو اکر اس اندر تار بزرگ چ بروک کن یہ زنائی دی دی تار بشی کوری مول بروک کن بشی گبر مول بروک کن اشوار یہ معاملات کورین ہن ذریعے تو لڑکن ہن ذریعے سوی شکتی میں ہدایت کرن والا اے ایال تھاون والن ایالک سکھ دن والے پروردگار شہلا ایکنا سانی چشم آسائن ایال کے ذریعے بنایکن اس متقی تو پرہزگار ایالک سکھ ولیکن سانن کورین حیوک لباس کردارک لباس شرمداری ہن لباس کریکنا از روحنی بیماری دشتا جسمنی بیماری دشتا بشی قرضدار سنس قرضس کر نفر بشی پریشان حال سن پریشانی کر دور بشی پتر بینی تجو تھوت تلن وان یساری ملت تلن تھوت یساری امت تلن تھوت یسی حاجت تستی روا یسی حاجت تستی روا یسی حاجت تستی روا یمن مالی موج حزرینی تیہنز قبر کر پر یمن ماجی ہند لنجواری حزرینی تیمن کر مکر یمن مال سن لنجواری حزرینی تیمن کر مکر سانے والے دینن کر مکر منن والن کر مکر بودن والن کر مکر میسی چیواری مسلمان فیشن مین کالنی ہند دیواری مسلمان یم رب سن ردا خطر اسی محبت کرن یمو اسوز بلویت نمود یمن اس بدویر اک ادیم دوک زہیر طور شکیل سب سے گزرو تم سن قبر تی کریم پرنو باقی یک محل اس مجھے سن اسلاب گزرے میں مومن تو مومن نار گزرے میں تم ان سائر نہیں کر مت کر سان ان اسلاب ان کر مت کر سان ان احباب و اقارب ان کر مت کر بنر والن تو بودن والن کر مت کر بیتا حاضر مہن چوئی ساجات کر روا سن اس ایمان اس کر روش سن اس اسلام اس کر روش ایج دے دشمن سن شر نش نجا ایج دے پریشن نش نجا سکرات المفکر سحل تاسر یو ہی کلمہ حق تھا در زباد اشہد ان لا الہ الا اللہ و اشہد ان محمد العبد و بچی ہن طرف یہ میں سے وکیل محترم منظور احمد شیخ صاحب رضی اللہ رحمان شیخ صاحب رب سنگھ یسن سے پیغمبر سوستم سن طریق مقدس چیز سیمو حمید سن نفس رمید احمد میر سب نس نفس سندر پیمز مہر بسلت زیورات چور لشبو ساس تو چور حد ربی بخشان تو شو بخشان تو شو بخشان تو شو بخشان الحمدللہ ام تحسد زگا میرا جو دین شیخ سب تا حابل حمید سب تو شو از گوا تو شو از گوا تو شو از گوا الحمدللہ من کربو پنز گبرس گدرش رمید سب اس کربو گدرش رب العالمین سن یسن سے پیغمبر رسول صلی اللہ علیہ وسلم طریق مقدس سے وکیل محترم سن وقالت سے شاہد ہیں ان شاہد سے باقی مسلمان حضری اندر شیست کو ہن نفس سیمو حمید سن اس نفس سندر پریغز میں ہیں مذکورا بخشان تو شو پانے نفس خطر سیمو حمید سن نفس کو بور کرا تو شو کو بور کرا تو شو کو بور کرا الحمدللہ الحمدللہ رب العالمین والعاقبت للمتقین الصلاة والسلام على سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ